بسم اللہ الرحمن الرحیم۔ عزیز طلبہ و طالبات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ سٲری چھِو زانان کہِ عالمی ریڈ کراس سوسایٹی سابقٕکۍ کینٛہہ سوالات چھِ اَسہِ لیکھمٕتۍ، تہٕ تِمن سوالن ہٕنٛدۍ جواب تہِ چھِ لیکھمٕتۍ۔ تہٕ وۄنۍ چھِ مزید کینٛہہ سوال، یِمن ہٕنٛدۍ جواب اَسہِ لیکھٕنۍ چھِ۔ اَتھ منٛز چھُ اکھ سوال یہِ کہِ عالمی ریڈ کراس سوسایٹی ہُنٛد موٗل مقصد کیٛاہ اوس؟ سوال پرٕ بہٕ بیٚیہِ اَکہِ پھِرِ۔ عالمی ریڈ کراس سوسایٹی ہُنٛد موٗل مقصد کیٛاہ اوس؟ عالمی ریڈ کراس سوسایٹی ہُنٛد موٗل مقصد اوس یہِ زِ جنگن دوران یِم فوجی یا سپٲہی چھۄکہٕ لد آسن گژھان، تِمن گژھِ راحت واتناونہٕ یُن۔ بورڈس پٮ۪ٹھ لیکھِتھ۔ دوٚیِم سوال، بیٛاکھ سوال چھُ، وۄنۍ کم کم کامہِ چھِ یہِ تنظیٖم کران؟ اَمیُک جواب چھُ، وۄنۍ چھِ یہِ تنظیٖم غریٖبن، محتاجن مدد کرنہٕ خٲطرٕ تیار روزان۔ بٔنۍلٮ۪ن طوٗفانن تہٕ نارٕ وٲرۍداتن منٛز ہٮ۪نہٕ آمتٮ۪ن لوٗکن مدد کران۔ بڑٮ۪ن دادٮ۪ن منٛز شِکار سپدیمتٮ۪ن لوٗکن تہِ چھِ یہِ تنظیٖم مدد کران۔ بیٛاکھ سوال چھُ، ہندوستانس منٛز کر آیہِ یہِ تنظیٖم وجوٗدس منٛز؟ اَمہِ سوالُک جواب چھُ، ہندوستانس منٛز آیہِ یہِ تنظیٖم 1920 عیسوی منٛز وجوٗدس۔